رُکو، شاٹ کر۔ تہٕ راتھ بنے کٲم، بہٕ گوس ڈاکٹرس نِش۔ تہٕ لۄکچار وۄنۍ دیُت مےٚ ٲس یٔڈ خراب۔ کیٛاہ وَنَے، تیٖژ ٲس یٔڈ خراب، تٔمۍ کھولُم بیٚیہِ ستاو۔ ڈاکٹر صٲب، مےٚ حظ یٔڈ دود، مےٚ حظ یٔڈ خراب۔ دوٚپُن، کیٛاہ چھُے گژھان؟ مےٚ دوٚپُس، مےٚ حظ چھُ تھوڑا باسان تَنٮ۪ر۔ کیٛاہ؟ دوٚپُن، کوٗتاہ؟ مےٚ دوٚپُس، ہے، واریاہ حظ، مےٚ چھُ واریاہ تَنٮ۪ر۔ یٔڈ خراب، یٔڈ ٲس ڈٔلِنۍ، ہُتہِ اوس چکر یِوان زبردست۔ مےٚ دوٚپُس، ہے، ڈاکٹر صٲب۔ دوٚپُن، ہے، نہ، کوٗتاہ، توتہِ وَن۔ مےٚ دوٚپُس، ہے، ڈاکٹر صٲب، چھِ حظ واریاہ، واریاہ تَنٮ۪ر چھُ مےٚ۔ دوٚپُن، نہ، توتہِ وَن کوٗتاہ۔ واریاہ زیادٕ تَنٮ۪ر۔ ییٚلہِ نہٕ تٔمۍ تھپھٕے تُج، مےٚ دوٚپ، ڈاکٹر صٲب، تیٖتۍ چھِ تٔنۍ، ییٚمہِ سۭتۍ تُہۍ کۄلکس ہیٚکِو۔ پَتہٕ کیٛاہ وَنے ژےٚ تٔمۍ کورِ؟ ہتا لگیا ؤنِتھ کیٛاہ وَنَے ژےٚ بہٕ، تٔمِس چھِ خبر کٔمۍ کٔرمٕتۍ تسلہِ۔ مےٚ ہسا راتھ سۄ سَمکھے، مےٚ دوٚپُس، ہَتَے، وۄنۍ ژٕ کیٛاہ چھَکھ وَنان؟ دوٚپُن، نہ، بہٕ نہ سا کَرٕ۔ تُہۍ چھِو سٲری لٔڑکہٕ ہِوی آسان۔ کیٛاہ ہِوی؟ مےٚ چھا پَتہ؟ تُہۍ چھِو سٲری لٔڑکہٕ ہِوی آسان۔ ہُمۍ کیٛاہ دیُتُم، وۄنۍ دِتہم ژٕ۔ اچھا۔ أمِس تۄہہِ لگیا ؤنِتھ کَتھ بوزِ۔ أسۍ ما چھِ تُہٕنٛدۍ پٲٹھۍ کرٛام پام مَتھان؟ أسۍ چھِ اَوَے سٲری لٔڑکہٕ ہِوی۔ اچھا، گوٚو یِہوٚے چھُ تُہُنٛد کھاہ؟ اَہَن، یِہوٚے چھُ سون کھاہ۔ ژٕ راتھ اوسُکھ دَپان، اَسہِ چھِ ییٖژ تہٕ ہُہ زٔمیٖن، ییٚتہِ نہٕ کِہیٖنۍ، ییٚتہِ ٲسۍ زٕ رٮ۪لہٕ۔ دَپ، کیٛاہ وَنَے ژےٚ بہٕ، راتھ ٲسۍ نہٕ، زٕ دۄہ گٔے نہٕ رُدَس پٮ۪وان۔ باقٕے ہَن گٔے یہِ۔ تہٕ سونو، ژےٚ وَنے بہٕ کَتھ اَکھ۔ آز چھُ پٲکِستانَس میچ، ژٕ وَن تہٕ مےٚ زینہِ کُس؟ ہتو، مےٚ چھُ ناو سونو، بہٕ کیٛاہ سونم لوٹس چھا، بہٕ دِمے ژےٚ پٲکِستان۔ آز گٔے سَتہِ رَچہِ تہٕ زٕ، آز کیٛاہ چھُ؟ تَو مےٚ ہاو تُج اَکٕے کیٛاہ؟ قسم خۄداے سُنٛد اَکُے۔ تَو اَکھ تُج نا گُلہٕ کاک۔ گُلہٕ کاکَن یِم رِستہٕ کباب نی۔ اَدٕ کیٛاہ؟ بیٚیہِ، مگر تُجن چھُ جان مَزٕ۔ اوہ، اوہ۔ مَزٕ بَلایا۔ اَہَن سا بیٚیہِ۔ ماز، ماز، ماز۔ اوہ، اوہ، اوہ۔ مگر مرژٕوانٛگن چھِ تَتھ تیزٕے پَہَن تھٲومٕتۍ، ہہ؟ یہِ کیٛازِ؟